فرمووُکھ، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔" یہِ چھُ حدیث مبارک، رواه البخاری و مسلم۔ فرمووُکھ، یُس انسان روزدر روزِ، کیٛاہ روزِ؟ ثوابٕچ نیت ٲسٕس، ریا وغیرہ اوسُس نہٕ کِہیٖنۍ۔ فرمووُکھ، تٔمِس کٔرۍ پرٛٲنۍ گۄناہ سٲری معاف پروردگار۔ "ومن قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔" ییٚمۍ قیام کوٚر ماہِ رمضانس، کیٛاہ کوٚرُن؟ قیام کوٚرُن ماہِ رمضانس، یعنی تراویح پٔرٕن، تٔمِس تہِ گٔے گۄناہ معاف۔ فرمووُن چھُ، أڑۍ گۄناہ چھِ گژھان معاف روزدٲری سۭتۍ، أڑۍ گۄناہ چھِ معاف گژھان تراویح پرنہٕ سۭتۍ۔ "ومن قام" فرمووُکھ کیٛاہ؟ حضرت مجدد الف ثانی شیخ احمد سرہندی چھُ فرماوان، بہٕ نہ سا ہٮ۪کہٕ نہٕ ؤنتھٕے، یعنی فٲصلہٕ چھُنہٕ ہٮ۪کان گٔژھِتھ کمیُک کہِ دۄہ چھا زیادٕ بابرکت کِنہٕ راتھ، کِنہٕ؟ یعنی وٕچھان چھِ دۄہس، اتہِ تہِ چھِ رحمتہٕ گژھان نٲزِل، اتہِ تہِ چھِ برکتٕے برکت۔ وٕچھان چھِ راتھ تہٕ تتہِ تہِ چھِ برکتٕے برکت۔ پتہٕ فرمووُکھ، نسبت کیٛاہ چھِ؟ پوٗرٕ ؤریَس ییٖژ رحمت نٲزِل گژھان چھِ، کیٛاہ؟ سۄ تھاوو اَتٮ۪ن، سۄ تھاوو پوٗرٕ ؤریَس، پوٗرٕ۔ بیٚیہِ تھاوو ماہِ رمضان، کیٛاہ تھاوو؟ فرمووُکھ، مٲنۍ تو، پوٗرٕ ؤریَس یۄس رحمت سٲرٕے جمع گژھان، سُہ چھُ اکھ قطرٕ۔ کوتاہ؟ ماہِ مبارکس منٛز چھِ ییٖژ رحمت، سُہ چھُ سمندر۔ کیٛاہ چھُ؟ فرمووُکھ، اتھ چھےٚ نسبتٕے پانہٕ ؤنۍ، اتھ چھَنہٕ نسبتٕے، ہٮ۪کوس نہٕ کٔرِتھ، یوٗتاہ تفاوت چھُ اتھ۔ سۄنہری موقعہٕ۔ اوترٕ ٲس شب برات ٲس نا؟ شب برٲژ متعلق چھِ أکِس رٮ۪وایتس منٛز ترٛٮ۪ن چیٖزن ہُنٛد تذکرٕ۔ کٔژن؟ یُہُس کۭتیاہن انسانن چھُ دُنیاہس یُن، کۭتیاہ بچہِ زٮ۪ن، کۭتیاہ بچہِ؟ نیوٗکھ فٲصلہٕ کٔرِتھ سُہ اوترٕ۔ یتھ ؤریس منٛز بیٚیِس شبِ برٲژ تام کۭتیاہن چھُ دُنیا منٛز نیرُن، امیُک تہِ نیوٗکھ فٲصلہٕ کٔرِتھ، امیُک نیوٗکھ۔ ترٛیٚیِم چیٖز، کس کوتاہ رِزق دِمو یتھ ؤریس منٛز، کتھ کوتاہ؟ یہِ تہِ نیوٗکھ فٲصلہٕ کٔرِتھ، یہِ تہِ نیوٗکھ۔ پرُس ٲس شبِ برات، تمہِ دۄہ بنووُکھ لسٹ، سون ناو آوٕے نہٕ تتھ منٛز، سون ناو اوس نہٕ تتھ منٛز۔ اگر تتھ منٛز آسہِ ہے، تیٚلہِ آسہٕ ہا نہٕ أسۍ از در دُنیا۔ وۄنۍ بنووُکھ اوترٕ نوٚو لسٹ۔ کیٛاہ بنووُکھ؟ تہِ چھَنہٕ پتہ کینٛہہ تتھ منٛز آسوا أسۍ کِنہٕ۔ اگر تتھ لسٹس منٛز ٲسۍ، کیٛاہ ہیٚکہِ نہٕ ٲسِتھ؟ مول چھُ آسان ییٚتہِ تہٕ گوٚبُر نہٕ کُنے۔ اگر تتھ لسٹس منٛز ٲسۍ، امیُک معنی گوٚو نٔیِس ماہِ رمضانس منٛز آسو نہٕ در دُنیا أسۍ۔ کیٛازِ شبِ برٲژ برونٛٹھٕے آسو أسۍ دُنیا منٛز۔ وۄنۍ ما چھِ پتہ نوٚو ماہِ رمضان یِیا کِنہٕ نہٕ؟ کِنہٕ یِیے، مگر اَسہِ آسہِ مُقدرس کِنہٕ؟ کَس چھُ پتہ؟ گویا مٲنۍ تو، یہِ چھُ تیٚلہِ تٔمِس اِنسانس ٲخری ماہِ مُبارک۔ تہٕ وۄنۍ کۭژاہ قدر چھِ اتھ ماہِ مُبارکس کرٕنۍ؟ نوٗرٲنی رٮ۪تھ، برکتُک رٮ۪تھ۔ اتھ منٛز اگر کوتاہی گٔے، پوٗرٕ ؤریَس سَنٮ۪س نہٕ پتہٕ کِہیٖنۍ۔ بیٚیہِ فرمووُکھ، یُس ہسا گۄناہو منٛز نِش بچہِ اتھ رٮ۪تس منٛز، کیٛاہ کرُن کوٗشِش؟ پوٗرٕ ؤریَس بچہِ سُہ گۄناہو نِش۔ ییٚمِس از کوتاہی گٔے نٮ۪مازن منٛز، باقین چیٖزن منٛز، پوٗرٕ ؤریَس گژھٮ۪س کوتاہی۔ چھُ یہِ اکھ پہلو، یہِ تھاوو أتھی تام۔ دوٚیِم کتھ، شہر رمضان الذي انزل فيه القرآن، یہِ تہِ چھُ قرآن پاکُک آیہِ کریم أتھۍ سورہ بقرس منٛز۔ یُس مےٚ ٲدۍ آیت پٔر، تَمہِ پتہٕ چھُ اکھ زٕ آیتہِ پتہٕ یِہوٚے آیت۔ اتھ منٛز چھُ اللہ تعالیٰ فرماوان، مےٚ ہسا کوٚر قرآن پاک نٲزِل ماہِ رمضانس منٛز۔ کتھ منٛز؟ سوال چھُ، قرآن پاک ہے 23 ؤرین نٲزِل گوٚمُت، تتھ منٛز آو شعبان تہِ، آو نا؟ رمضان تہِ، شوال تہِ، ذی القعدہ تہِ، ذی الحجہ تہِ۔ تہٕ اللہ تعالیٰ کیٛازِ فرماوان، مےٚ کوٚر نٲزِل قرآن پاک کتھ منٛز؟ ماہِ مُبارکس منٛز۔ آو نا اتھ منٛز؟ شہر رمضان الذي انزل فيه القرآن۔ بیٚیہِ جایہِ فرموو اللہ تعالیٰ ہن، انا انزلناه فی لیلۃ القدر۔ امیُک معنی گوٚو، بے شک تہٕ پٔزۍ پٲٹھۍ اَسہِ کوٚر نٲزِل قرآن پاک۔ نٲزِل معنی گوٚو ہیٚرِ کانٛہہ بۄن والُن شبِ قدرِ منٛز۔ کتھ منٛز؟ تہٕ سوال چھُ سُے، 23 ؤرین منٛز ووٚتھ کٔژن؟ اتھ چھُ جواب، قرآن مجید چھُ اصلی لیکھِتھ لوح محفوظس۔ کتھ؟ بل هو قرآن مجید فی لوح محفوظ۔ پروردگارن وول یہِ لوح محفوظ پٮ۪ٹھٕ۔ کِتھ کٲٹھۍ وول نہٕ اَسہِ چھَنہٕ پتہ۔ آز چھُ ساینسی دور، اتھ کیٛاہ چھُ؟ آز چھُ نوٚے بٹُن دباوُن تہٕ گوٚو شیر اِٹ، ووت ہوٚتہِ پٮ۪ٹھ یوٚت۔ گوٚو نا؟ مگر رۄبن فرموو، اَسہِ کوٚر یہِ نٲزِل۔ تھوٚو کتہِ؟ فرمووُکھ، آسمان چھِ ستھ۔ کٔژ؟ آسمان چھِ۔ یہِ چھُ سٔتِم آسمان۔ یا ؤنۍتوس گۄڈٕنیُک، یورٕ اگر کھسو تیٚلہِ چھُ گۄڈٕنیُک، یورٕ اگر کھسو تیٚلہِ چھُ۔ اتھ فرموو اللہ تعالیٰ ہن، یہِ ہسا گوٚو سماعِ دُنیا۔ کیٛاہ؟ دُنیہُک آسمان۔ دُنیا گوٚو یہِ۔ بیٛاکھ معنی گوٚو نزدیٖک والا آسمان چھُ، یہِ چھُ نزدیٖک۔ ہُم چھِ تَمہِ ہیوٚر۔ کیٛاہ؟ سوال، کانٛہہ دَپہِ، اَتہِ چھا یِتھ کٲٹھۍ یہِ اکھ پور چھُ تہٕ یَتھ چھِ یہِ تالو، پَتہٕ آسہِ ہیٚرِ چھُ بیٛاکھ تالو؟ یِژٕے فرق آسہِ نا۔ فرمووُکھ، ییٚمہِ زٔمیٖن پٮ۪ٹھ آسمانَس تام یوٗتاہ دوٗرٮ۪ر چھُ، ییٚمہِ زٔمیٖن پٮ۪ٹھ یوٗتاہ دوٗرٮ۪ر چھُ گۄڈٕنِکہِ آسمان پٮ۪ٹھ دوٚیمِس آسمانَس تام، تیوٗتاہ چھُ دوٚیمہِ پٮ۪ٹھٕ ترٛیٚیمِس تام۔ یہِ چھَنہٕ پَتہٕے آسمان کَتٮ۪تھ چھُ۔ گۄڈٕنیُک آسمان، ساینسدانن تہِ ما ووٚن کِہیٖنۍ۔ تِمو ووٚن آفتاب چھُ یوٗت دوٗر، زوٗن چھُ ییٖژ دوٗر، مگر تِم چھِ پَکان، مگر تارکھٕے چھِ خبر کَتہِ۔ اَڑٮ۪ن چھِ رٮ۪تھ زٕ رٮ۪تھ لَگان یور روشنی واتناونَس۔ بہرحال، فرموو اللہ تعالیٰ ہن، مےٚ ہسا وول یہِ لوحِ محفوظ پٮ۪ٹھ، تھوٚوُم دُنہِکِس آسمانَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ سماعِ دُنیاہَس پٮ۪ٹھ۔ سُہ سپدیو أتھۍ ماہِ رمضانَس منٛز، أتھۍ شبِ قدرِ منٛز۔ معلوم سپدیو کہِ شبِ قدر چھِ یِوان ماہِ رمضانَس منٛز۔ کَتھ منٛز؟ تَمہِ پَتہٕ ووت تَتہِ پٮ۪ٹھ وارٕ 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 23 ؤرِیَن، کُنہِ دۄہ قل ھو اللہ احد، کُنہِ دۄہ انا اعطینا، کُنہِ دۄہ الم تر کیف۔ وارٕ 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 وارٕ۔ بیٚیہِ یۄس گۄڈٕنِچ وحی نٲزِل گٔے، کیٛاہ؟ غارِ حراہَس منٛز۔ تَمہِ دۄہ تہِ اوس ماہِ رمضان، تَمہِ دۄہ تہِ اوس۔ گوٚو اَمیُک معنی قرآنِ پاکٕچ نزوٗلٕکۍ شروٗعات، یعنی ییٚلہِ یہِ شروٗعات گوٚو، سُہ اوس ماہِ مُبارک۔ سوال، قرآن پاک گوٚو نٲزِل شبِ قدرِ منٛز، ماہِ رمضانَس منٛز۔ باقٕے کِتاب کر کٔرۍ پروردگارن نٲزِل؟ ماہِ رمضانَس منٛز۔ کَتھ منٛز؟ موسیٰ علیہ الصلوۃ والسلامو کوٚر 40 دۄہن اعتکاف۔ کٔژَن؟ کوہِ طورس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ یہِ چھُ قرآن پاکَس منٛز لیکھِتھ۔ کٔژَن دۄہَن؟ ییٚلہِ 40 دۄہ مُکمل گٔے، روزدر تہِ ٲسۍ، کیٛازِ روزٕ ورٲے چھُنہٕ اعتکاف یِوان۔ پروردگارن دِژ تورات۔ کیٛاہ دِژٕن؟ تیٚلہِ گوٚو گٔڑۍ دِ۔ عیسیٰ علیہ السلامس دِژٕکھ انجیل۔ کیٛاہ دِژٕس؟ سُہ تہِ دِژٕس ماہِ رمضانس منٛز۔ کتھ منٛز؟ اور قرآن پاک ییٚلہِ نٲزِل سپدیو، اَمِچ شروٗعات تہِ کر گٔے؟ معلوم سپدیو کہِ قرآنِ مجیدس تہٕ ماہِ رمضانس چھُ پانہٕ ؤنۍ زبردست گہرٕ تعلق، زبردست گہرٕ تعلق۔ سارنٕے چھُ معلومٕے، زیوٗٹھ تہجد ٲسۍ پران حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ ٲسیا پران؟ پایہِ مبارک منٛز وۄزُم تہِ کھسان۔ مگر کُنی زٔنۍ، مگر نہ، پانسٕے ٲسۍ پران بس۔ کُنہِ ساتہٕ اوس اتفاقاً کانٛہہ صحابہٕ صٲبا، سُہ اوس دپان، "بہٕ تہِ کرٕ اقتدا۔" تِم چھِ کمٕے واقعات۔ حضرت عبداللہ ابن عباس فرماوان کہِ مےٚ دوٚپ اکہِ دۄہ، "بہٕ تہِ کرٕ اقتدا، بہٕ تہِ کرٕ۔" مےٚ سوٗنٛچ سورہ بقرہ مۄکلاوٕنۍ تہٕ پتہٕ کرن رکوع، مگر تِمو کوٚر سورہ آل عمران شروع۔ کیٛاہ؟ پتہٕ ییٚلہِ سُہ سوٗرٕ تہِ مۄکلیو، تِمو کوٚر سورہ نساء شروع۔ کیٛاہ کوٚرُکھ؟ مگر ماہِ رمضان ییٚلہِ اوس یِوان، تَمہِ دۄہ ٲسۍ دور کران قرآنِ پاکس۔ کیٛاہ؟ دورُک معنی گوٚو کم از کم گژھن آسٕنۍ زٕ نفر۔ کٔژ؟ اکھ بوزنایہِ تہٕ بیٛاکھ بوزِ۔ اکھ بوزنایہِ۔ ییٚمۍ یہِ بوٗز، سُہ تہِ گژھِ آسُن حٲفظ۔ پتہٕ بوزنایہِ سُہ تہٕ ہُہ بوزٮ۪س۔ گویا گۄڈٕ بنیو، یہِ بنیو امام تہٕ یہِ بنیوس مقتدی، پتہٕ بنہِ یہِ امام تہٕ یہِ بنہِ۔ اتھ چھِ ونان دور کرُن۔ یہِ دور ٲسۍ کران ماہِ رمضانس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کہِ حضرت ٲسۍ تلاوت کران، جبریل امین اوس آسان لرِ مقتدی۔ کیازِ ییٚلہِ زٕے آسن، تیٚلہِ چھِ آسان تِم لرِ لوٚر۔ کیٛاہ چھِ آسان؟ اگر علاوٕ آسن، تیٚلہِ چھُ امام برونٛٹھ کُن تہٕ مقتدی۔ حضرت ٲسۍ تلاوت فرماوان نمازِ منٛز، نفل نمازِ منٛز، تہجدس منٛز، جبریل امین علیہ السلام اوس بوزان۔ پتہٕ اوس جبریل امین علیہ السلام بوزناوان، تہٕ بوزان ٲسۍ رسول اکرم صلی اللہ علیہ وسلم۔ یوٗتاہ قرآن پاک اوس نٲزِل گوٚمُت، اتھ ونان دور کرُن۔ ییٚمہِ ؤری تِمن دُنیا منٛز تشریف اوس نیُن، کٕمن؟ رسول اکرم صلی اللہ علیہ وسلم۔ تمہِ ؤری کوٚرُکھ دۄیہِ لٹہِ دور۔ کٔژِ لٹہِ؟ سورُے قرآن پاک بوزنووُکھ۔ صحابہٕ صٲب تہِ چھِ أسۍ پتہٕ دور کران۔ آز تہِ چھِ الحمدللہ دینی مدارسن منٛز دور کران۔ اکھ چھُ پران تہٕ بیٛاکھ چھُ بوزان۔ پتہٕ چھُ ہُہ پنٕنۍ سپارٕ بوزناوان تہٕ یہِ چھُس بوزان۔ یُتھ گہرٕ تعلق۔ أسۍ تہِ کرو کوٗشِش، انشاءاللہ، کم از کم کرو اکھ ختمِ قرآن۔ کٔژ؟ کٔژ کرو؟ اکھ ختمِ قرآن۔ سُہ گوٚو پرٛٮ۪تھ دۄہ اکھ سپارٕ، پرٛٮ۪تھ دۄہ۔ کیٛاہ مُشکِل چھُ؟ اگر کانٛہہ زٕ زٕ سپارٕ پرِ، زٕ ختمِ قرآن گژھن آرام سان، اگر کانٛہہ ترٛےٚ تہِ سپارٕ پرِ۔ پَرُس ماہِ رمضانس اوسُس بہٕ عمرہس، پتہٕ کوٚر اعتکاف تٔتھۍ مدینہ طیبہس منٛز۔ مےٚ سۭتۍ اوس کٲشُر اکھ۔ گۄڈٕنِکۍ 20 دۄہ دِتۍ اَسہِ مکہس منٛز۔ کٔژ دۄہ؟ 18، 19 دۄہ دِتۍ تہٕ پتہٕ گٔے مدینہ طیبہ۔ ٲخری عشرٕ ٲسۍ پتہٕ تٔتۍ۔ مکہ شریفس منٛز اوس میون یہِ کٲشُر سٲتھی، کمرس منٛز اوس مےٚ سۭتۍ۔ تہٕ الیک سلیک تٔمِس، بیٚیہِ چھُ مےٚ پرنومُت تہِ تھوڑا بہت۔ أمۍ مۄکلوو بُتھ چھٔلِتھ کمرس منٛز تہٕ وۄنۍ چھُ مےٚ وضوٗ بناوُن تہٕ گژھو مسجد۔ بامبر چھِ آسان ماہِ رمضانس۔ کیٛازِ یپٲرۍ مۄکلوو شام پٔرِتھ وغیرہ، پتہٕ وُنہِ چھِ آسان اوٚڑُے ووت تہٕ بس بامبر پٮ۪وان، پتہٕ بنہِ نہٕ جاے تتہِ، پبلک چھُ زیادٕ آسان۔ بہرحال أمۍ حظ چھوٚل بُتھ وغیرہ تہٕ دوٚپُن، ہے مُفتی صٲب، مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، بہٕ حظ نیرٕ۔ کیٛاہ؟ بہٕ؟ یعنی بہٕ درٛاس۔ مےٚ دوٚپُس، نیر خۄدایَس حوالہٕ، نیر دِ ڈبل، مہ پرٛار۔ بہٕ چھُس حاجن ونان، گۄڈٕنیتھ ٲسِو پرٛاران حاجن، ییٖتِس کالس تِمن وتھ روزِ وۄنۍ، وتھ روزِ۔ ییٚلہِ تِمن وتھ وۄنۍ روٗز، پتہٕ مہٕ پرٛٲرِو۔ وقتہ گژھان بِلا وجہ ضایع۔ نیرن گژھن سٲری حرمس منٛز، ییٚمِس تہِ جاے میلہِ۔ مےٚ دوٚپُس، نیر گژھ خۄدایس حوالہٕ، نیر سا، مےٚ دوٚپ، بہٕ تہِ ووتُس۔ پتہٕ سمکھیا نہ سمکھیا، سُہ کتہِ سمکھِ؟ أمۍ ووٚن اَمہِ ساتہٕ جملہٕ اکھ، کیٛاہ ووٚنُن؟ سُے چھُ مےٚ تۄہہِ وَنُن۔ دوٚپُن حظ، آز نے کر پتہٕ کر کر، کیٛاہ؟ آز نے کر۔ دوٚپمَس، ہے مرحبا ٲسۍ نہٕ، کیٛاہ ٲسۍ نہٕ؟ یعنی آز نے ہمت کر، تیٚلہِ کر کر۔ أمۍ صاحبن ووٚن مےٚ پتہٕ اعتکاف مۄکلٲیِتھ، دوٚپُن، ماہِ رمضانس مۄکلٲے مےٚ ٲٹھ ختمِ قرآن کٔرِتھ۔ اللہ تبارک تعالیٰ چھُ مےٚ گواہ۔ یِمے الفاظ ووٚن مےٚ، مۄکلٲے کٔژ ختمہٕ؟ ٲٹھ ختمِ قرآن۔ حالانکہ حافظ چھُنہٕ سُہ کینٛہہ، حافظ چھُنہٕ سُہ، عالم تہِ چھُنہٕ کِہیٖنۍ۔ تھوڑا بہت پوٚرمُت مےٚ نِش، سُہ اوس پران سُہ منہاج العربیہ وغیرہ ہُہ یہِ، تھوڑا بہت۔ گوٚو کٔرٕن ہمت، کیٛاہ کٔرٕن؟ ٲٹھ ختمِ قرآن کٔرِنہ کِنہٕ نہٕ؟ تہٕ مےٚ ووٚن نہٕ ٲٹھ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ، کم از کم اکھ، زٕ، ترٛےٚ، کینٛہہ نتہٕ کینٛہہ کرو۔ أکِس قرآنِ پاکس میلہِ 70 قرآنِ مجیدن ہُنٛد ثواب۔ کٔژن؟ میلٮ۪س نا؟